تارتپورہ کے عمرگڑھ علاقہ میں آسمانی بجلی کی زد میں آ کر دو خواتین لقمہ اجل بن گئیں۔ تفصیلات کے مطابق، 2 روز قبل عمرگڑھ علاقہ میں آسمانی بجلی گر جانے سے ایک خاتون کی موقع پر ہی موت ہو گئی تھی، جبکہ دوسری شدید زخمی ہوئی تھی۔ تاہم، 2 روز بعد دوسری خاتون بھی زخموں کا تاب نہ لا کر دم توڑ بیٹھی۔ بتا دیں کہ دونوں خواتین ایک ہی راتھر خاندان سے تھیں۔ مزید جانکاری کے لیے دیکھیے آشیانہ کے ساتھ عاشق حسین کی یہ خاص رپورٹ۔ کٕہٕنۍ سہارا بیٚیہِ خۄدایَس بغٲر۔ بیٚیہِ چھِ أسۍ گورمٮ۪نٛٹَس یِہوٚے اپیٖل کران بار بار، تِم کٔرِنۍ ییٚمہِ چیٖزُک تحقیٖقات۔ غریٖبَن سۭتۍ مہٕ گژھن یہِ ظُلُم کِہیٖنۍ، تِکیٛازِ أسۍ چھِ بارڈر علاقَس منٛز بسان، اَپارِ یَپور چھِ شَلِنٛگ گژھان، پَتہٕ چھِنہٕ سٔرٕچ یِوان کرنہٕ بیٚیہِ کِہیٖنۍ۔ کٕہٕنۍ سہارا بیٚیہِ خۄدایَس بغٲر۔ بیٚیہِ چھِ أسۍ گورمٮ۪نٛٹَس یِہوٚے اپیٖل کران بار بار، تِم کٔرِنۍ ییٚمہِ چیٖزُک تحقیٖقات۔ غریٖبَن سۭتۍ مہٕ گژھن یہِ ظُلُم کِہیٖنۍ، تِکیٛازِ أسۍ چھِ بارڈر علاقَس منٛز بسان، اَپارِ یَپور چھِ شَلِنٛگ گژھان، پَتہٕ چھِنہٕ سٔرٕچ یِوان کرنہٕ بیٚیہِ کِہیٖنۍ۔ یُس یہِ سَرٕ ٲس، یہِ حظ ٲس مےٚ خانٛدارِنۍ۔ مگر أسۍ چھِ یَژھان یہِ وَنُن کہِ بٔچی تہِ گُزرے مےٚ أمِس سۭتۍ۔ یہِ آیو خۄداے سٕنٛدِ طرفہٕ۔ کیٛاہ گوٚو، یہِ کیٛاہ نہٕ گوٚو، أسۍ چھِنہٕ کٲنٛسہِ خلاف، نہ کٲنٛسہِ سِولَس خلاف، نہ چھِ أسۍ گورمٮ۪نٛٹَس خلاف، نہ چھِ ہِندُستانَس خلاف تہٕ نہ چھِ پاکِستانَس أسۍ خلاف۔ أسۍ چھِنہٕ کٲنٛسی خلاف۔ أسۍ چھِ خلاف اَتھ چیٖزَس کہِ اگر شَلِنٛگ گٔے اَپارِ یَپور سَر، تہٕ گورمٮ۪نٛٹَس پَزِ اَمیُک خاص خیال تھاوُن کہِ عام لوٗکھ ما گژھن اَتھ منٛز، غریٖب ما گژھن اَتھ منٛز، کانٛہہ چیٖز ما گژھِ۔ تہٕ أسۍ چھِ گورمٮ۪نٛٹٕکۍ تہِ شُکُر گُزار۔ مےٚ چھُ اَکھ لٔڑکہٕ لوٚگمُت وٕنِچ تام MSc کٔرِتھ فوجَس منٛز۔ سُہ چھُ مطلب تھٲڈ کلاس تَتہِ، تھٲڈ کلاس پوسٹَس پٮ۪ٹھ لوٚگمُت۔ تہٕ بہٕ چھُس شُکُر کران توتہِ خۄدایَس کُن، چلو، کینٛہہ نَتہٕ کینٛہہ بَنیو۔ بہٕ اوسُس مٔزوٗرۍ کران، میٛٲنۍ خانٛدارِنۍ ٲس مٔزوٗرۍ کران، أسۍ ٲسۍ یِم بَچہٕ پالان۔ زیرِ تعلیٖم حظ چھِ اَسہِ ترٛےٚ بَچہٕ وٕنہِ، تہٕ بہٕ چھُس گورمٮ۪نٛٹَس یِہوٚے اپیٖل کران، گورمٮ۪نٛٹَس کِتھ پٲٹھۍ گژھِ مرضی اَسہِ یہِ حظ معاوضہٕ کرُن یا اَتھ یہِ حظ یہِ ہیٚلٕپ کرُن، تہٕ بہٕ چھُس تَمہِ خٲطرٕ شُکُر۔